قسم چھُ، ؤنِو سٲری، قسم چھُ چاشت کہِ وقتُک، یا رسول اللہ۔ پروردگار عالمین کمہِ وقتُک قسم ہاوان؟ چاشت کہِ۔ اما چاشتُک وقت کُس وقت چھُ آسان؟ ؤنِو۔ 9 بجے کتہِ چھُ آسان؟ ییٚمہِ ساتہٕ زن فجر نماز ادا چھِ گژھان، شاباش، فجر نماز چھِ ادا، امہِ پتہٕ چھُ طلوع آفتاب گژھان، زوال چھُ اختتامس واتان۔ ییٚلہِ زوال مۄکلیو تہٕ گوٚو چاشتُک وقت۔ تُہۍ چھِوا مےٚ کُن سٲری؟ اورٕ چھِو تۄہہِ یِم شُرۍ مےٚ برونٛٹھ کَنہِ تھٲومٕتۍ۔ ؤتھِو گوٚبرِو تھوٚد، ؤتھِو، ؤتھِو تھوٚد، ؤتھِو تھوٚد۔ بِہِو پَتھ کھٔسِو، بٔڑۍ بٔڑۍ، بٔڑۍ بٔڑۍ کھٔسِو، جوان کھٔسِو برونٛٹھ۔ تُہۍ چھا مےٚ کُن توجہ؟ بہٕ چھُس کانٛہہ چیٖز تۄہہِ یژھان دیُن، تُہۍ رٔٹِو۔ یہِ چھُ تُہۍ بالغن خٲطرٕ، یِمن بچن، یِمن کیٛاہ ترِ بِچارٮ۪ن؟ یِم چھِ یِوان نبی سٕنٛدِ محبتہٕ، یِہنٛدِ ذٔریعہٕ چھِ سٲنۍ مجلس گژھان قبوٗل۔ یِہنٛدِ ذٔریعہٕ چھِ سٲنۍ مجلس گژھان، بچن ہٕنٛدِ ذٔریعہٕ چھِ سٲنۍ مجلس گژھان قبوٗل۔ کیٛازِ یِمن چھُ دِل صاف آسان، یِم چھِ منٛگان، اَتی چھُ عنایت گژھان۔ ضروٗرت چھُ تۄہہِ جوانن، تُہۍ جوان چھِو۔ قسم چھُم چاشت کہِ کمیُک؟ اما اتھ چاشت کِس وقتس منٛز کیٛاہ چھُ یُتھ؟ پروردگار چھُ ہاوان امیُک قسم۔ اگر تُہۍ دِلہٕ بوٗزِو تہٕ بہٕ کرٕ انشاءاللہ کوٗشِش تۄہہِ مۄختہٕ دِنٕچ۔ اگر نہٕ دِلہٕ بوٗزِو، تیٚلہِ دِمہٕ بہٕ تۄہہِ نۄقطہٕ۔ اکھ گوٚو مۄختہٕ، بیٛاکھ گوٚو، نۄقطہٕ گٔے راز کرٕنۍ ژھۄپہٕ تہٕ نیرٕنۍ۔ بیٛاکھ گوٚو، ییٚلہِ تُہۍ کوٗشِش کٔرِو، تیٚلہِ دِمہٕ بہٕ مۄختہٕ۔ رٔٹِو تہٕ کٔرۍتو شٲہی۔ کروا انشاءاللہ؟ مگر امہِ سۭتۍ کرو نہٕ ییٚتہِ شٲہی یوت کینٛہہ، ییٚتہِ امہِ سۭتۍ کرو أسۍ تتہِ شٲہی۔ تی ہا انشاءاللہ؟ یِمو سٲری انشاءاللہ۔ قسم چھُم چاشت کہِ۔ اما چاشت کِس وقتس منٛز کیٛاہ آسان؟ دپان ییٚلہِ راتھ چھِ آسان، قرآن پران، پٔرِو سٲری، اعوذ باللہ۔ بسم الله الرحمن۔ وجعلنا الليل لباسا، وجعلنا الليل لباسا۔ دپان راتھ بنوو آرام خٲطرٕ۔ ییٚلہِ دۄہس ڈیوٹی پٮ۪ٹھ تھٔکِتھ یِیِو، پننہِ کارٕ پٮ۪ٹھ تھٔکِتھ یِیِو، عیال پٮ۪ٹھ تھٔکِتھ یِیِو، دُکان پٮ۪ٹھ تھٔکِتھ یِیِو، امہِ پتہٕ ٲسۍزیو رٲتۍ راتس کیٛاہ کران؟ موبایل ٲسۍزیو نہٕ چلاوان۔ 10 بجہِ کٔرِو موبایل شروٗع تہٕ 12 بجہِ تام، 1 بجہِ تام تہٕ گوٚو ڈپریشن تہٕ گوٚو دٮ۪ماغ خراب۔ موبایلس ٲسۍزیو کران کالچنٕے، نٮ۪ماز پٔرِو سُچ، امہِ پتہٕ ٲسۍزیو ترٛاوان۔ یہِ چھِ نصیحت، یہِ چھُ قرآن۔ وجعلنا اللیل۔ مگر ؤنِو میانیو ٹاٹھیو، میانیو بُزرگو، اَسہِ منٛز چھا کانٛہہ اَتھ قونوٗنس پٮ۪ٹھ پکان؟ وٕنکٮ۪ن کِس دورس منٛز چھا پکان کانٛہہ؟ ییٚلہِ تہِ أسۍ کالچن وٕچھو، لیفہِ تلٕے موبایل چلاوان چلاوان 2 تہِ بجن، 3 تہِ بجن، پتہٕ کتہِ گٔے صُبحنٕچ؟ تُہۍ چھا مےٚ کُن توجہ؟ تہِ اگر بہٕ امام صٲبس پرٛژھٕ، کٔژ نفر چھِ صُبحن نٮ۪مازِ آسان، تہٕ تیٚلہِ گژھِ پتہٕ تِمن منٛدچھ۔ چھُنا؟ یا اللہ پروردگار، سانہِ مسجد کر آباد۔ تُہۍ چھا مےٚ کُن توجہ؟ یہِ چھُ پیغامِ مولود، یہِ چھُ پیغامِ وجعلنا اللیل۔ نہ، پرنٕے نَے چھُ، وجعلنا اللیل۔ بہٕ کیٛازِ چھُسو تۄہہِ قرآن پرناوان؟ دپان رسول اکرم، أکِس حرفس چھِ 10 نیکی، أکِس حرفس چھِ کٔژ نیکی؟ تھاو ژٕ پانس سۭتۍ، ژٕ دِکھ مےٚ جواب۔ أکِس حرفس کٔژ نیکی چھِ؟ 10 نیکی۔ ٹاٹھہِ تاجدار الف لام میم پوٚر کٲنٛسہِ، أمِس میلے یا 10 نیکی؟ دپان اکھ قرآنِ شریٖفُک حرف پرنہٕ سۭتۍ 10 نیکی میلان، 10 درجہٕ بُلند گژھان، 10 گۄناہ معاف گژھان۔ دپان الف حرف، لام حرف، میم حرف۔ دپان الف تہِ چھُ حرف، لام تہِ چھُ حرف، میم تہِ چھُ۔ ییٚمۍ صرف پوٚر الف لام میم، دپان أکِس حرفس گٔے 10 نیکی، گوٚو الفس 10 نیکی، 10 درجہٕ بُلند، 10 گۄناہ معاف، گٔے 30 تہٕ 30، 60، 30، 90، 90 درجہٕ بُلند، 90 نیکی، 90 گۄناہ معاف۔ پٔرِو سٲری، وجعلنا اللیل۔ وجعلنا النهار معاشا، وجعلنا النهار معاشا۔ رات بنومو آرام خٲطرٕ تہٕ دۄہ بنومو کامہِ خٲطرٕ۔ دۄہ بنومو۔ اما کۄس کٲم چھِ کرٕنۍ، کۄس کٲم چھِ کرٕنۍ، کُس آرام چھُ کرُن؟ اللہ، اللہ۔ پروردگار دپان، مےٚ چھُ قسم چاشت کہِ وقتہٕ۔ مےٚ چھُ قسم تمہِ وقتہٕ ییٚلہِ چاشتُک وقت آسہِ۔ مےٚ دوٚپ، خدایا، یہِ گوٚو دۄہ، ہُہ گٔے رات۔ رات چھِ کرٛہِنۍ سیاہ آسان، اَنہِ گٔٹۍ آسان۔ دۄہس چھُ تاپھ پِہُر آسان، پٔکِتھ نہٕ اِنسان ہٮ۪کان۔ چاشتُک قسم کیٛازِ کھیوٚو؟ دوٚپُن، اَمہِ ساتہٕ چھِ رات تہٕ دۄہ رلوٕے آسان۔ اَمہِ ساتہٕ چھُ رات تہٕ دۄہ۔ مےٚ دوٚپ، خۄدایا، یہِ کیٛاہ گوٚو؟ رات تہٕ دۄہ چھِ رلوٕنۍ آسان۔ رات چھِ دۄہس سۭتۍ رلان تہٕ دۄہ چھُ راتس سۭتۍ رلان۔ دپان، یہِ چھِ آسان اَنہِ گَٹہٕ ختم گژھن واجِنۍ، روشنی یِوان واجِنۍ۔ اَنہِ گَٹہٕ چھِ آسان ختم تہٕ روشنی چھِ، گاش چھُ آسان یِوان، ظُلمات چھِ آسان دوٗر گژھان۔ دپان، اتھ وقتس منٛز نہ چھِ زیادٕ گرمی، نہ چھِ زیادٕ، شاباش، شاباش، نہ چھِ زیادٕ گرمی۔ دوٚپُس، پروردگارا، یہِ کیٛاہ گوٚو چاشتُک وقت؟ مفسرین کرامو کوٚر ترجمہ، محدثین کرامو کوٚر ترجمہ، عالمو کوٚر ترجمہ، مگر واے اعلیٰ حضرت عظیم المرتبت الشاہ امام احمد رضا خان علیہ رحمہ فرماوان، دپان، یہِ نا چھُ نادانا چاشتُک وقت ہاوان خدا قسم کینٛہہ، تیٚلہِ ہاوِ ہا ظہر کہِ وقتُک قسم، تیٚلہِ ہاوِ ہا عصر کہِ وقتُک قسم، یہِ چھُ ہاوان نبی سٕنٛدِ رویُک قسم۔ تہِ ووٚنوٕ، بڑِ ؤنِو سبحان اللہ۔ یہِ چھُ ہاوان نبی سٕنٛدِ چاشت کہِ وقتُک کیٛازِ؟ چاچہِ نبی قسم چھُم چانہِ رویُک، یُس زن چاشت کہِ وقتٕکۍ پٲٹھۍ چھُ۔ سبحان اللہ۔ یُس زن چاشت کہِ وقتٕکۍ پٲٹھۍ۔ علمی کتھ سمجھِو، یُس زن چاشت کہِ وقتٕکۍ پٲٹھۍ چھُ۔ تہِ کیٛاہ گوٚو چاشت کہِ وقتٕکۍ پٲٹھۍ؟ تاجِ نبی ییٚلہِ ژٕ رویہِ ہاوان چھُ، تاجِ نبی ییٚلہِ ژٕ دیٖدار ہاوان چھُ، اَنہِ گَٹہٕ چھِ دوٗر گژھان تہٕ گاش چھُ یِوان۔ بڑِ ؤنِو سٲری۔ اگر تُہۍ عاشق ٲسِو، تیٚلہِ چھِو ؤنِو سٲری۔ اَنہِ گَٹہٕ چھِ دوٗر گژھان تہٕ روشنی چھِ یِوان۔ اَنہِ گَٹہٕ چھِ ژلان تہٕ روشنی چھِ یِوان۔ اندھیرے دور ہو رہے، اجالے ہو رہے۔ بیٚیہِ تاجِ نبی قسم چھُ چانہِ رویُک، یُس چاشت کہِ وقتٕکۍ پٲٹھۍ۔ بہٕ دوٚپ، میانہِ خدایا، تہِ کیٛاہ گوٚو؟ دوٚپُن، چاشت کہِ وقتُک اَنہِ گَٹہٕ ختم، نہ چھِ اَتھ منٛز گرمی آسان، نہ چھِ اَتھ منٛز سردی آسان۔ نبی سٕنٛدِس رویَس منٛز نہ گرمی زیادٕ، نہ سردی زیادٕ۔ ہاے، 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 نہ گرمی زیادٕ، بلکہِ چمکہٕ وول چاشتٕکۍ پٲٹھۍ رویے مبارک۔ چاشت کِس وقتس منٛز بیٛاکھ فضیلت یُس اَمہِ ساتہٕ آسہِ، أمِس چھُ جسم معطر گژھان، أمِس چھُ ٹھنڈٕ ٹھنڈٕ ہوا یِوان، أمِس چھُ تر و تازٕ وجوٗد چاشت کِس وقتس منٛز گژھان۔ یُس نبی سٕنٛدِ رویہِ زیارت گژھِ، اگر یہِ دوٚدمُتُے آسہِ، یہ تر و تازہ ہو جائے گا۔ توے چھِ أسۍ پران محفلہِ۔ ؤنِو، ؤنِو، کیٛاہ چھِ کران محفلہِ؟ بس ٹاٹھہِ نبی والضحیٰ، قسم چھُم چانہِ رویُک۔ سبحان اللہ۔ قسم چھُم۔ اما ییٚمہِ رویُک قسم پانہٕ خدا ہایہِ، سُہ رویہِ کیٛاہ آسہِ؟ تُہۍ سوٗنٛچِو سُہ رویہِ۔ نہ کرو أسۍ یتھ پٔہرس أسۍ بیٚیہِ سٕنٛز کتھ کرو، یتھ پٔہرس أسۍ بیٚیہِ کٲنٛسہِ ہٕنٛز کتھ کرو، ہُمۍ سٕنٛز کتھ کرو، ییٚمہِ سٕنٛز کتھ کرو، تتھ پٔہرس تہِ کرو پننِسٕے نبی سٕنٛز کتھ۔ تُہۍ چھِوا مےٚ چھُو؟ یتھ پٔہرس أسۍ کٲنٛسہِ مخالفت کرو، تتھ پٔہرس کرو نبی سٕنٛدِ دیٖدارٕچ کتھ۔ تُہۍ چھا مےٚ کُن؟ گوٚو أسۍ گژھو پٔہرٕ پٔہرٕ گٔنٛڈِتھ لگٕنۍ حضرت رسوٗلِ۔ تۄہہِ نے چھُ وننٕے حضرت رسوٗلِ اکرم۔ کیٛازِ یہِ رویہِ مُبارک کیٛاہ آسہِ ہا، یہِ رویہِ اقدس کیٛاہ آسہِ ہا، یہِ رویہِ مُبارک کیٛاہ چھُ، یتھ پانے ونان پروردگار، والضحیٰ، قسم چھُم چانہِ رویہِ مُبارک۔ گوٚو چون رویہِ مُبارک چھُ سُہ ٹاٹھہِ تاجدار، ییٚلہِ ژٕ رویہِ ہاوان چھُکھ تہٕ انہِ گٹہٕ چھُ دوٗر۔ ٹاٹھہِ نبی ییٚلہِ ژےٚ رویہِ ہووُتھ تہٕ مسرت چھِ پھٔہلان۔ ٹاٹھہِ نبی ییٚلہِ ژےٚ رویہِ ہووُتھ تہٕ لُکن دِل سرور چھُ یِوان۔ ٹاٹھہِ نبی ییٚلہِ ژےٚ رویہِ ہووُتھ تہٕ دٔدمٕتٮ۪ن بہار چھُ یِوان۔ ٹاٹھہِ نبی ییٚلہِ ژےٚ رویہِ ہووُتھ تہٕ انٮ۪ن گاش چھُ یِوان۔ ٹاٹھہِ نبی ییٚلہِ ژےٚ رویہِ ہووُتھ تہٕ بے قرارن قرار چھُ۔ وۄنۍ کیٛاہ چھُس وَنُن برونٛٹھ کُن؟ پٔرِو سٲری، اعوذ باللہ۔ بسم اللہ الرحمن۔ واللیل اذا سجیٰ۔ واللیل۔ ییٚلہِ رویہِ ہووُتھ، قسم چھُم چانہِ مویہِ، قسم چھُم چانہِ۔ اما لیل کتھ دپان؟ لیل دپان راتس، لیل دپان۔ تی ووٚن مےٚ قرآنِ مجیدن ووٚن تی، وجعلنا اللیل لباسا، وجعلنا اللیل۔ اگر تُہۍ ژورے پانٛژے میٲنۍ واز بوٗزِو، تُہۍ چھِو تیوٗتاہ قرآن یاد، بے شمار قرآنِ مجید گژھِ تۄہہِ یاد، قٲبِل گٔژھِو تُہۍ۔ تُہۍ سا وجعلنا اللیل۔ ییٚلہِ بہٕ تقریر کران چھُس، تَتہِ چھُ تِمن مُقتدین، ییٚلہِ کانٛہہ عام مولوی چھُ واز پرنہِ گژھان، مولوی صٲب، سُہ چھُ گژھان پریشان، سُہ چھُ دَپان، بہٕ چھُسا زیادٕ عٲلِم کِنہٕ یِم مُقتدی چھِ زیادٕ عٲلِم؟ اَوَے گژھِ مُقتدی زیادٕ قرآنِ مجید یاد۔ ؤنِو صرف وجعلنا اللیل لباسا۔ تُہۍ دٔپِو، اَمہِ آیہِ أسۍ چھِ سکوٗلَس منٛز، کلاسَس منٛز بِہِتھ، اَسہِ چھُ ماسٹر جی یاد کرناوان۔ کٔرۍتو یاد کیٛاہ چھُ کرُن؟ نبی رحمتن ہُنٛد روے۔ شاباش، یاد کیٛاہ چھُ کرُن؟ نبی رحمتن ہُنٛد۔ وجعلنا اللیل لباسا، ٹاٹھہِ نبی قسم چھُم چانہِ مویُک۔ پروردگارا، لیل گوٚو راتھ، مویُک کیٛاہ؟ دوٚپُن، ییٚلہِ نبی کنگو چھُ والان یِمن پننٮ۪ن ریشویہِ مُبارکن، قسم مےٚ چھُ پننہِ وحدانیتُک قسم، اَمی ساتہٕ چھِ راتھ گژھان۔ زلف لہرا گئی، چھا گئی رات جب، زلف لہرا گئی، چھا گئی رات جب، زلف لہرا، چھا گئی رات جب، زلف لہرا۔ ؤنِو، اردو چھُنا تگان تۄہہِ؟ جب زلف لہرا، جب تبسم کیا، روشنی ہو گئی دل میں، عشق نبی کی ہو ایسی لگن دل میں۔ روح تڑپتی رہے، دل مچلتا رہے، زندگی کا مزہ ہے کہ ہر سانس سے، زندگی کا مزہ ہے کہ یا محمد، محمد نکلتا رہے، زندگی کا مزہ ہے کہ ہر سانس سے یا محمد، محمد نکل۔ جو بھی آنسو بہے میرے محبوب کے، جو بھی سب کے سب ابر رحمت کے چھینٹے بنے۔ چھا گئی رات جب زلف لہرا گئی، جب تبسم کیا روشنی ہو گئی۔ دل میں عشق نبی کی ہو ایسی لگن، روح تڑپتی رہے دل میں۔ آیتوں سے بولو، ملاتا رہا آیتیں، آیتوں سے، آیتوں سے ملاتا، آیتوں سے ملاتا رہا آیتیں، پھر جو دیکھا تو نعت نبی بن گئی، پھر جو دیکھا تو نعت۔ گویا دوٚپنس، ٹاٹھۍ نبی چانہِ رویُک چھُ، وُنہِ چھُو نہٕ تُہۍ بیدار کٕہٕنۍ اکھ۔ ٹاٹھۍ نبی چانہِ رویُک چھُ، بیٚیہِ چھُم چانہِ مویُک۔ ٹاٹھۍ نبی اکھ چھُم چانہِ رویُک۔ ییٚمہِ اَندٕ چھُس بہٕ وٕچھان، یِم دِوان جواب، یِم کران خاموش۔ ؤنِو سٲری، چانہِ رویُک چھُم۔ تُہۍ چھِو پتہ بہٕ کیٛازِ چھُس جواب دیاوناوان؟ وقتِ ٲخر ییٚلہِ نہٕ کٲنٛسی کلمہٕ پھورِ، یُس یِمن مجلسن منٛز جواب چھُ دِوان، تٔمِس پھورِ کلمہٕ انشاءاللہ۔ ؤنِو سٲری بڑِ بڑِ بڑِ، سیٖنہٕ کٔرِو، یِم سیٖنہٕ دٲدۍ آسن أنٛدرۍ، یِم ژلن سٲری انشاءاللہ۔ ؤنِو بڑِ بڑِ سۭتۍ، چانہِ رویُک چھُم، چانہِ مویُک چھُم۔ چانہِ رویُک چھُم قسم، ییٚلہِ ژٕ روے ہاوان، ییٚلہِ ژٕ پنُن روے ہاوان تہٕ دِل تمبلاوان چھُکھ۔ چانہِ مویُک چھُم قسم ٹاٹھہِ تاجدارو، چانہِ مویُک چھُم قسم یا رسول اللہ، ییٚلہِ موے یَلہٕ ترٛاوان چھُکھ تہٕ راتھ چھِ گژھان۔ اما فارسس منٛز جوانا بِہِتھ، یِہوٚے جوان نہٕ مُسلمان آسان کینٛہہ، یِہوٚے جوان آسان تلاش کران دیٖنِ حق، یِہوٚے جوان آسان۔